السلام علیکم۔ I am Iffat Sadiq, teacher, SSA Primary School, Dawood Colony. Today our topic is Defence Officer Waheeda. أمِس چھِ کوسچن کران ییٚتٮ۪ن، Is there a hospital on the ship? اَتھ شِپَس منٛز چھا آسان ہاسپِٹل؟ واحدہ چھِ وَنان، فٔسٹ ایڈ چھِ یِوان دِنہٕ اَتھ نیول شِپَس منٛز، تہٕ اَتھ أکِس أکِس شِپَس منٛز چھُ آسان ڈاکٹر اَکھ، بیٚیہِ چھِ آسان ترٛےٚ اسسٹنٹ أمِس سۭتۍ۔ تِم چھِ، بیٚیہِ چھِ یِوان ضروٗری میڈِسن یِمَن دِنہٕ تہٕ بیٚیہِ کینٛہہ ضروٗری آیٹمٕز یِم ایویلیبٕل چھِ اَتھ شِپَس منٛز یِوان تھاونہٕ۔ یِم چیٖز چھِ یِوان تھاونہٕ أکِس لۄکٹِس کمرَس منٛز۔ بیٛاکھ کوسچن چھُ أمِس یِوان کرنہٕ، You are the best woman to lead a parade. ژٕ چھَکھ اَکھ بیسٹ ووٗمین، اَصٕل ووٗمین، یُس ہسا پریڈ چھِ کران۔ You must have worked very hard for this. ژٕ چھَکھ واریاہ محنت کران اَمہِ خٲطرٕ، پریڈ کرنہٕ خٲطرٕ۔ اَتھ چھُ جواب وَنان واحدہ، یِم میٲنۍ سینیٲرٕس چھِ، زٔٹھۍ چھِ مےٚ، تِم چھِ کران کٲم، تِمو دیُت مےٚ یہِ موقعہٕ زِ بہٕ کرٕ اَتھ منٛز، ہٮ۪مہٕ بہٕ حصہٕ۔ 3 ؤرِین کٔر مےٚ یہِ پریڈ تہٕ بہٕ چھَس واریاہ خۄش زِ تِمو کٔرہَس بہٕ چوٗز۔ تِمو دیُت مےٚ موقعہٕ کہِ مےٚ کوٚر اَتھ منٛز پارٹِسِپیٹ، اَتھ پریڈِ منٛز 3 ؤرِین، تہٕ مےٚ ہوو پَنٕنۍ اَتھ منٛز فیتھ۔ بہٕ چھَس اَتھ منٛز اَصٕل پٲٹھۍ دیانت دٲری سۭتۍ اَتھ منٛز پارٹِسِپیٹ ہٮ۪وان، اَتھ پریڈِ منٛز۔ بیٛاکھ کوسچن چھِ أمِس أسۍ کران، Tell us something about the parade. Parade مُتعلِق وَن کینٛہہ۔ واحدہ چھِ وَنان، اَتھ پریڈِ منٛز ہسا چھِ گژھان کٲم، اَتھ منٛز چھِ آسان ژور پلاٹوٗنہٕ، یِم ہسا آسان چھِ لیٖڈرَس پٔتۍ کِنۍ۔ بیٚیہِ چھِ آسان 36 کمانڈوز، یِم ہسا پریڈ چھِ کران۔ یہِ یۄس پریڈ چھِ یِوان کرنہٕ، یہِ ہسا چھِ بَڑٕ، اَتھ خٲطرٕ چھِ لاوُڈ وایِس آسان۔ یہِ چھِ سٲری بوزان اینڈَس تام، تہٕ یُس یہِ وایِس چھِ، یہِ چھِ وٕچھَن وٲلۍ تہِ وٕچھان، یِم بیٚکہِ سایڈٕ آسان اَتھ گرٛاوُنٛڈَس منٛز، تِم تہِ وٕچھان یہِ پریڈ، بوزان اَمِچ آواز۔ تہٕ بیٛاکھ کوسچن چھُ یِوان أمِس کرنہٕ، Do not you feel nervous leading four platoon? کیٛاہ ژٕ چھَکھ نہ گژھان نٔروَس کِہیٖنۍ، ییٚلہِ ژےٚ ژور پلاٹوٗنٕز چھِ آسان پٔتۍ کِنۍ؟ واحدہ چھِ وَنان، نہ، بہٕ چھَس نہٕ نٔروَس کِہیٖنۍ گژھان۔ But one has to shout 36 commandos. If you forget even one, the entire parade can get spoiled. تہٕ 36 کمانڈوز چھِ اَتھ منٛز آسان۔ اگر کٲنٛسہِ کینٛہہ، مطلب، گژھِ، اُکُن یُکُن گژھِ تہٕ یہِ چھِ پریڈ ختم گژھان تہٕ یہِ چھِنہٕ کامیاب روزان کِہیٖنۍ۔ بہٕ چھَس وۄنۍ پرٛیکٹِس کران۔ I practised every morning. بہٕ چھَس صُبحٲے آسان دۄہَے دۄہَے پرٛیکٹِس کران، بیٚیہِ اِونِنٛگ، شامَن تہِ، اَتھ رٮ۪تَس منٛز۔ But I have been participating in the parade. But I have been participating in the parade since school. بیٚیہِ چھِ مےٚ لۄکچارٕ پٮ۪ٹھٕ، سکوٗلِنٛگ ییٚلہِ بہٕ ٲسٕس کران، پَران سکوٗلَن منٛز، تَنہٕ پٮ۪ٹھٕ ووت مےٚ پریڈ کران۔ بیٛاکھ کوسچن چھُ، What is the meaning of the word prism? پرٛزمُک کیٛاہ میٖنِنٛگ چھُ؟ In your name, یُس ژےٚ یہِ ناو چھُے، ڈِفٮ۪نٕس آفِسَر واحدہ پرٛزم، تہٕ یہِ پرٛزٕم کیٛاہ چھِ، یہِ کیٛاہ ناوا چھُ تہٕ چٲنِس ناوَس منٛز کیٛاہ چھُ یہِ پرٛزٕم وٲرڈ؟ اَتھ چھِ واحدہ جواب دِوان، میون یُس مول اوس، تٔمۍ دیُت مےٚ یہِ ناو تَمے، یُس یہِ پرٛزٕم چھُ آسان، یہِ چھُ اَکہِ قٕسمُک اَکھ گِلاس آسان، یُس ہسا which reflect seven colours، seven colour چھِ اَمہِ سۭتۍ باسان، چھِ کَلَر ترٛاوان۔ اَتھ پرٛزمَس چھِ یِوان سَتھ کَلَر۔ My father wanted، میون مول اوس یَژھان زِ بہٕ تہِ گٔژھٕس تِتھَے پٲٹھۍ پرٛزمٕکۍ پٲٹھۍ چمکٕنۍ، پرٛزمٕکۍ پٲٹھۍ بَنٕنۍ۔ And that is why he started calling۔ یِہوٚے وجہ چھِ کہِ تٔمۍ لوگ مےٚ سٹارٹ پٮ۪ٹھ ناو دیُن یِہوٚے prism, this name from my childhood itself۔ تہٕ بَچو، اُمید چھَم تۄہہِ آسِوٕ یہِ فِکرِ توٚرمُت۔ باقی وۄنۍ کَرو أسۍ، یہِ گوٚو اَسہِ آز کَمپٕلیٖٹ۔ وۄنۍ کَرو أسۍ پَگاہ اَتھ کوسچن۔ خدا حافظ۔